اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ وتعالی فی کتابہ المتین، بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا ان جاءکم فاسق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، یِتھ پٲٹھۍ کہِ تُہۍ بخوٗبی زانان چھِو، یِم اِنسان آقائے محترم آقا سید منتظر مہدی صٲبس متعلق یہِ اعتراض ٲسۍ تُلان اتھ نعرس پٮ۪ٹھ، یُس نعرٕ وٕنکیٚنس یتھ ٹایمس منٛز آقائے محترم آقا سید منتظر مہدی صٲبن یِمن ریلین منٛز دیُت، یتھ متعلق مختلف انسانو مختلف پروپگنڈ کٔرۍ، یہِ ہسا چھُ نعوذ باللہ ثم نعوذ باللہ کلمہ کفر۔ تِم انسان بوٗزِن، یہِ چھُنہٕ آقا منتظر مہدی صٲبُن نعرٕ کینٛہہ۔ یادداشت تھٲیزیو۔ تہٕ تِم انسان تہِ تھاون خاص خیال، یِمو اتھ پٮ۪ٹھ بڑ چڑھ کے سوشل میڈیاہس پٮ۪ٹھ یِتھ تہٕ PDP یِچ یُس موٗجوٗد وٕنکیٚنس الیکشن بڈگامس منٛز گژھان چھُ، اتھ الیکشن چہِ مُہِمہِ دوران، تاکہِ آقائے محترم سُنٛد شان تہٕ PDP یُک یہِ پہچان کرون أسۍ غٲب۔ دراصل چھنہٕ یہِ امِچ آواز کینٛہہ، یہِ چھُ مسلم متحدہ محاذٕچ 1987ک یہِ نعرٕ، یتھ منٛز اکابر علماء، یتھ منٛز قاضی نثار صٲب اوس، یتھ منٛز سید علی شاہ گیلانی صٲب اوس، یا دیگر تِم اکابر ٲسۍ، تہٕ یِہنٛدۍ نعرٕ ٲسۍ مختلف نعرٕ ٲسۍ۔ تہٕ یتھ منٛز NC یُک نعرٕ تہِ اوس، تہٕ اتھ برعکس اوس سُہ نعرٕ۔ تہٕ بہرحال، تِم نعرٕ کرٕ بہٕ گۄڈٕ تُہنٛدِس خدمتس منٛز عرض، تہٕ اللہ تعالیٰ سُنٛد فرمان، یۄس مےٚ تُہنٛدِس خدمتس منٛز آیات کٔر تلاوت، یتھ منٛز سورہ حجراتس منٛز اللہ تعالیٰ ارشاد فرمان، یا ایھا الذین آمنوا، اے ایمان انن والیو، ییٚمہِ ساتہٕ تۄہہِ برونٛٹھ کنٮ۪تھ کانٛہہ منافق آسیو یِوان، کانٛہہ شیٚچھ ہٮ۪تھ، کانٛہہ خبر ہٮ۪تھ، توٚتامتھ مہٕ ٲسِو تتھ پٮ۪ٹھ امنا کران، گۄڈٕ ٲسِو تتھ پٮ۪ٹھ تحقیق کران۔ آیا یہِ آواز کیٛاہ ٲس؟ یہِ آواز ٲسا کفری آواز، یہِ ٲسا شرکی آواز، یتھ متعلق مختلف انسانو مختلف نظریات بیان کوٚر؟ گۄڈنیُک نعرٕ اوس لا شرقیہ، لا غربیہ، اسلامیہ، اسلامیہ۔ یہِ اوس أمے مسلم متحد محاذُک، یعنی کہ یتھ نشان اوس قلم دوات، یُس از PDP کِس صورتس منٛز تۄہہِ برونٛٹھ کنہِ چھُ۔ دوٚیِم نعرٕ اوس ایران سے خبر آئی، شیعہ سنی بھائی بھائی۔ ترٛیٚیِم نعرٕ اوس لا الہ الا اللہ اعلان سون، قلم دوات پیمان سون۔ یہِ اوس PDP یس، أزکِس PDP یس ونو أسۍ، تہٕ تمہِ ساتہٕ کِس مسلم متحدہ محاذُک پیمان اوس یہِ، یعنی کہ عہد اقرار، یعنی کہ سٲنۍ پہچان ہسا چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ یِتھ پٲٹھۍ کیٛاہ وجہ اوس تمہِ ساتہٕ کیو تِمو عظیم ذی ہوش تہٕ علمی مقام والیو انسانو اوس یہِ نعرٕ دیُتمُت؟ اتھ کیٛاہ دلیل ٲس؟ تمہِ ساتن ٲسۍ اسلٲمی لباسس منٛز منافق روٗزِتھ مسلمانن منٛز یژھان پھوٹ تراوُن، شیعہ سنی اختلافات کرٕنۍ، تہٕ تمہِ خٲطرٕ اوس مسلم متحدہ محاذ آمٕژ جماعت تحریک چلاونہٕ ییٚتہِ، ییٚمۍ تحریکن ییٚتہِ الیکشن 1987س منٛز لوٚڑ، یتھ منٛز میون استاد محترم حجت الاسلام والمسلمین مولانا محمد عباس انصاری صاحب قبلہ تہِ اوس، یتھ منٛز الیکشنس منٛز ووٚتھمُت اوس مرحوم و مغفور علامہ و مولانا مصطفیٰ حسین انصاری رحمہ اللہ تہِ۔ تہٕ یتھ منٛز تمہِ ساتہٕ کیو تِمو انسانو اتھ ووٹ دِتھ تمہِ ساتٕچ حکوٗمتن اکھ چال چلٲو تہٕ امہِ مسلم متحدہ محاذٕکۍ یِم اراکین ٲسۍ، تِم آیہِ جیلن منٛز بنٛد کرنہٕ، تِمن آو سزا دِنہٕ، ییٚلہِ کہِ تمہِ ساتہٕ مسلم متحدہ محاذن اوس ییٚتہِ الیکشن زیوٗنمُت۔ تمہِ ساتہٕ کیو مکارو، تمہِ ساتہٕ کیو جعل سازو، یِم وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ مکٲری تہٕ جعل سٲزی وننہٕ چھِ یِوان، تہٕ تِمن چھُنہٕ پتہٕے آیا امیُک آیین کیٛاہ اوس، امیُک دستور کیٛاہ اوس۔ مسلم متحدہ محاذٕکۍ تِم عظیم شخصیت یِم مسلم متحدہ محاذس منٛز ٲسۍ، تہٕ تِمن مُخٲلِف یِم ٲسۍ، تِم ٲسۍ نہٕ اسلام پرست کِہیٖنۍ، تِم ٲسۍ دُنیا پرست۔ تہٕ ییٚمہِ ساتن تِہُنٛد نعرٕ یہِ اوس لا الہ الا اللہ اعلان سون، سُہ لا الہ الا اللہ، اللہ تعالیٰ سوا چھُنہٕ کٕہٕنۍ معبوٗد، یہِ ہسا چھُ سون اعلان۔ کمیُک؟ قلم دوات چھُ پیمان سون، قلم دوات سا چھُ پیمان سون، یعنی کہِ عہد اقرار، عہد وعدٕ۔ پیمان معنی عہد اقرار چھِ أسۍ کران اتھ سۭتۍ کہِ لا الہ الا اللہ چھُ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ پیمان سون۔ تہٕ تِمن انسانن ہٕنٛدِ خٲطرٕ افسوس، یِم لوٗکن منٛز انتشارات پھہلاوان چھِ امہِ قٕسمٕکۍ، أمِس جنابس تہٕ أمۍ سٕنٛدِس گرس مُتعلق، أمۍ سٕنٛدِس بابہٕ صٲبس آقائے محترم حجت الاسلام والمسلمین جناب آغا سید حسن حفظہ اللہس متعلق بکواس کران تہٕ علماء کرامن تہٕ مختلف انجمنن، مختلف علماءن یہِ دعوت دِوان کہِ تمام گٔژھِو اتھ پٮ۪ٹھ متحد کہِ آغا منتظر مہدی صٲب ہسا ہے اتھ نعرس معٲفی۔ یہِ چھُو تۄہہِ بھوٗل، نہ چھُو تۄہہِ کشمیری سمجھ، نہ چھُو تۄہہِ عربی سمجھ، تہٕ تُہۍ کتھ پٮ۪ٹھ چھِو کران بکواس؟ اتھ منٛز روزن وٲلۍ تِم عظیم شخصیت ٲسۍ، یتھ منٛز پروفیسر غلام احمد وانی صٲب اوس، صحرائی صٲب اوس، تہٕ دیگر اراکین یِم امہِ مسلم متحدہ محاذٕکۍ ٲسۍ، یِم ییٚتہِ تُہۍ ہیٚکِو چیک تہِ کٔرِتھ پننٮ۪ن بُزرگن نِشن، یِم نعرٕ امِکۍ اوس۔ دوٚیِم نعرٕ اوس، قرآن چھُ آیین سون، دیٖن چھُ پیغام سون۔ یہِ تہِ اوس امے مسلم متحدہ محاذُک نعرٕ۔ پوٗنٛژِم نعرٕ اوس، زندگی کے تین نشان، اللہ، محمد اور قرآن۔ پتہٕ اوس اتھ برعکس اوس NC یُک، یعنی کہِ نیشنلُک نعرٕ اوس، زندگی کے تین نشان، روٹی، کپڑا اور مکان۔ وٕچھِو، ہُم کیٛاہ ٲسۍ ونان؟ ہُم ٲسۍ ونان، زندگی کے تین نشان، اللہ، محمد اور قرآن۔ نۄم ٲسۍ ونان، زندگی کے تین نشان، روٹی، کپڑا اور مکان۔ PDP امے مسلم متحدہ محاذُک، یُس وٕنکیٚنس PDP کِس صوٗرتس منٛز چھُ، قلم دوات چھُ نشان، امیُک شیٚیِم نعرٕ اوس، آسمان سے صدا آئی، تبت یدا، تبت یدا۔ یعنی کہِ سورہ تبت یداہس منٛز متعلق چھُو تُہۍ بخوب زانان کہِ اللہ تعالیٰ چھُ فرمان، تبت یدا، اتھٕ زٕ پیٚنے ؤسِتھ۔ اے ابو لہب، یعنی کہِ تمہِ ساتٕکۍ یُس یہِ نعرٕ اوس درٛامُت، اتھ نعرس منٛز زانن وٲلۍ ٲسۍ زانان کہِ وٕنکیٚنس سا چھُ ابو لہب موجود، وٕنکیٚنس سا چھُ عتبہ، ولید، پلید، ابو جہل موجود۔ یِہنٛدِ خٲطرٕ یہِ نعرٕ اوس بنیومُت۔ یہِ نعرٕ کٔمۍ اوس دیُتمُت؟ یہِ چھُنہٕ آقائے محترم جناب آغا سید منتظر مہدی صٲب دِوان کینٛہہ۔ یہِ چھُ دیُتمُت تِمو عظیٖم تہٕ برگزیدٕ شخصیتو 1987 منٛز، ییٚمہِ ساتن مسلم متحدہ محاذن، یِمن ہُنٛد نشان اوس قلم تہٕ دوات، یُس PDP کِس صوٗرتس منٛز وٕنکیٚنس تۄہہِ چھُو، تہٕ أمۍ اوس تمہِ ساتن یِم شےٚ نعرٕ ٲسۍ دِتمٕتۍ، یتھ منٛز بہتریٖن نعرٕ یِہوے اوس، لا الہ الا اللہ اعلان سون، یُس آقائے محترم منتظر مہدی صٲب قبلہ چھُ یہِ آواز دِوان، تۄہہِ ناچارن، تۄہہِ لاچارن کتہِ سا یی یہِ سمجھ؟ تۄہہِ کیٛاہ حالات چھو گٔمٕژ؟ تۄہہِ چھُو قرآنِ حکیٖم، فرقانِ عظیٖم فرماوان، صم بکم عمی فہم لا یرجعون، لا یعقلون، لا یشعرون، لا یبصرون۔ تُہۍ ہا چھِو کٔلۍ، تُہۍ ہا چھِو زٔرۍ، تُہۍ ہا چھِو اعمیٰ، تُہۍ نہ چھِو نہٕ بولن وٲلۍ کِہیٖنۍ۔ تُہنٛزن عقلن ہا چھُ ناش گوٚمُت تۄہہِ سۭتۍ۔ تۄہہِ ہسا آو تِم چیٖز برونٛٹھ کنہِ ترٛاونہٕ، تۄہہِ برونٛٹھ کنہِ ہسا آو سُہ چیٖز ترٛاونہٕ۔ یہِ چھُنہٕ سُہ کلمہٕ کینٛہہ ییٚمہِ کلمہٕ سۭتۍ پاسٹٕکۍ لوٗکھ مُرتد چھِ بنیمٕتۍ۔ یہِ چھُ سُہ کلمہٕ حقٕچ آواز ٲس، یتھ منٛز حقٕچ آواز ٲس گوٗنجان، ییٚمیُک اعلان اوس یِہوے، قرآن چھُ آیٖن سون، دیٖن چھُ پیغام سون، زندگی کے تین نشان، اللہ، محمد اور قرآن۔ تہٕ نیشنلُک اوس اتھ اپوزٹ نعرٕ، زندگی کے تین نشان، روٹی، کپڑا اور مکان۔ یِم ٲسۍ تتہِ ژھانڈان ژوٚٹ، کپُر تہٕ لباس تہٕ بیٚیہِ ٲسۍ ژھانڈان مکان۔ ہُم کیٛاہ ٲسۍ ونان؟ زندگی ہٕنٛدۍ چھِ واللہ حقیٖقتن تہِ یِمے ترٛےٚ نِشان۔ اکھ اللہ تعالیٰ سُنٛد ناو، بیٚیہِ پیغمبر صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن، بیٚیہِ قرآنِ حکیٖم۔ تہٕ وٕچھِو، یِمن اِنسانن ہٕنٛدِ خٲطرٕ چھُنا واویلا، یِمن اِنسانن ہٕنٛدِ خٲطرٕ چھُنا افسوٗس، یِم جناب آغا منتظر مہدی صٲبس متعلق سوشل میڈیاہس پٮ۪ٹھ کتھ ٲسۍ کران، علماہن ٲسۍ دعوت دِوان، یتھ منٛز جبران ڈار صٲب تہِ اوس بٔڑ بوٗلۍ کران۔ اگر سیوٚد پٲٹھۍ کلمہٕ ونو کٲنٛسہِ پر، واللہ اگر زیر زبرن منٛز یِم کلمے نیرِ، تہٕ باقٕے ونہٕ بہٕ کٔژ کلمہٕ، کیٛاہ کلمہٕ، تہٕ بہرحال باقٕے چیٖز پرٛژھو نہٕ أسۍ کینٛہہ۔ تہٕ یِم اِنسان چھِنہٕ گۄڈٕنٮ۪تھ اَمیُک معنہٕے زانان، مقصدٕے زانان۔ یِتھ پٲٹھۍ کہِ علامہ اقبال علیہ رحمہ فرماوان أکِس پننِس کلامس منٛز فرماوان امام حسین علیہ الصلوۃ والسلامس متعلق، کربلا کِس میدانس منٛز، یعنی کہِ یُس امام حسین علیہ الصلوۃ والسلامن پننہِ خوٗنہٕ سۭتۍ لا الہ الا اللہ سگنو، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سگنو، سُہ ہسا اوس حسین۔ تہٕ یِتھ پٲٹھۍ چھُ ہر اکھ سُہ یُس دیٖنس پوچھر دی، دیٖنس تہٕ اِنسانیتس پوچھر دی، کپُر تہٕ مکان تہٕ روٹی ژھانڈِ نہٕ تتہِ کینٛہہ، تتہِ دپہِ دیٖن گژھِ بچُن۔ یِم چیٖز بنن سٲلِم، کپُر تہِ بنہِ، مکان تہِ بنہِ، روٹی تہِ بنہِ، باقٕے چیٖز تہِ بنن، مگر امہِ خٲطرٕ کیٛاہ چھُ تِمن اِنسانن کرُن؟ یِمن چھُ گۄڈٕنٮ۪تھ، تۄہہِ خٲطرٕ تہِ چھِ یِہے آواز کہِ سوشل میڈیاہس پٮ۪ٹھ تِمن اِنسانن، بے بُنیاد اِنسانن تامتھ واتنٲیِو، یِم آغائے محترم آغا منتظر مہدی صٲبس متعلق ٲسۍ تہٕ بیٚیہِ تٔمۍ سٕنٛدِس باب صٲبس متعلق ٲسۍ یہِ کلام کران۔ سُہ ہسا اوس اتھ حریتس سۭتۍ سید علی شاہ گیلانی صٲبس تہٕ دیٖگر یِمن اراکینن سۭتۍ سُہ اوس۔ آز نسا چھُنہٕ مےٚ پتہ آز کتھ سۭتۍ چھُ۔ بہرحال، یِم اِنسان یِمن نہٕ یہِ اوقات چھُ آغائے محترمس آغا سید حسن صٲبس برونٛٹھ کنہِ بیہنُک، تہٕ تٔمِس نِش کلام کرنٕچ چھِ دوٗر کتھ۔ تٔمۍ سٕنٛدٮ۪ن اولادن یا اتھ خاندانس منٛز یِم عظیٖم تہٕ متبرک اِنسان چھِ وُنِس تامتھ گُزریمٕتۍ، یِم اتھ گرس منٛز وٕنکیٚنس چھِ، یِم چھِ بے تُکی کتھ کران، یِمن چھُنہٕ حقیٖقتاً واللہ امِچ پہچان کِہیٖنۍ۔ آیا صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ؟ آغا منتظر مہدی صٲبن یُس نعرٕ دیُت، یہِ نعرٕ اوسا آغا منتظر مہدی صٲبن، یہِ اوسا دیُتمُت مرحوم و مغفور مفتی محمد سعید صٲبن، یہِ اوسا دیُتمُت محترمہ محبوبہ جی، یا کٲنٛسہِ PDP وٲلۍ اوسا یہِ دیُتمُت نۄمن کینٛژھن ؤرین منٛز؟ نہ، یہِ اوس 1987 منٛز تِمو عظیٖم اِنسانو دیُتمُت، یتھ منٛز پروفیسر غلام احمد وانی صٲب اوس، یتھ منٛز صحرایی صٲب اوس، یا دیٖگر تِم عظیٖم شخصیت۔ تِمن متعلق کٔرِو تُہۍ پننٮ۪ن مالٮ۪ن، پننٮ۪ن بُڈِببن نِشن، یتھ منٛز کینٛہہ اِنسان چھِ امہِ منٛزٕ زِندٕ تہِ، یِم تمہِ ساتن PDP یس سۭتۍ ٲسۍ، یا یتھ منٛز میون اُستادِ محترم علامہ مصطفیٰ حسین انصاری پٹنس منٛز تہِ اوس تمہِ ساتن الیکشنس ووٚتھمُت، تہٕ ییٚمِکۍ امہِ مسلم متحدہ محاذُک یِم ییٚتہِ شیعو منٛز اوس مولانا محمد عباس انصاری صٲب مرحوم و مغفور، تہٕ تِہُنٛد آیٖن کیٛاہ اوس، تِہُنٛد دستوٗر کیٛاہ اوس، تِہُنٛد اصل مقصد کیٛاہ سا اوس، یہِ لا الہ الا اللہ اعلان سون، قلم دوات پیمان سون، یعنی کہِ یہِ چھُ نِشان۔ سٲنۍ اصل آواز ہسا چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تمہِ ساتہٕ تِم، یہِ کیازِ ٲس تِمن انسانن متعلق، کیازِ ٲس یہِ آواز؟ تمہِ ساتہٕ کیو تِمو لیڈرو، تمہِ ساتہٕ کیو تِمو انسانو اوس ییٚتہِ مسلمان کھوکھلہٕ کوٚرمُت تہٕ شیعہ سنی فسادات، باقٕے چیٖز ٲسۍ تِم یژھان ییٚتہِ تُلُن۔ تہٕ مسلم متحدہ محاذن چھِ ییٚتہِ واریاہ سۄے کوٗشِش کٔرمٕژ، یۄس قرآنِ حکیٖمن، فرقانِ عظیٖمن اسہِ اوس فرمومُت، اے مسلمانو، مےٚ چھُمو آسمان پٮ۪ٹھ رز ترٲومٕژ۔ اتھ رزِ کٔرِو مضبوٗطی سان تھپھ۔ پانہٕ ؤنۍ مہٕ تُلِو تفارُق۔ ییٚتہِ ٲسۍ شیعہ سنی تفارُق، ییٚتہِ ٲسۍ باقٕے تفارُق وۄتھان۔ تہٕ یہِ تفارُق ختم کرنہٕ خٲطرٕ ٲس یہِ آواز۔ اتھ آوازِ کوٚر وٕنکیٚنس یتھ ٹایمس منٛز لبیک جناب آغا سید منتظر مہدی صٲبن، تٔمۍ انسانن، ییٚمۍ سُنٛد باب صٲب ہمیشہ کے لیے اتھ اتحادس روٗد ییٚتہِ گوٚڈ بران۔ شیعہ سنی تنازعات ختم روٗد کران۔ کانٛہہ شیعہ سنی تضاد روٗد نہٕ ییٚتہِ پھہلاوان کینٛہہ۔ ییٚمیُک بانی تہِ اتحاد المسلمینُک اوس حجت الاسلام والمسلمین مولانا مرحوم و مغفور محمد عباس انصاری صاحب قبلہ تہٕ دیٖگر تِم تَمِکۍ وٕنکیٚنَس تہِ تِم ارکان چھِ زِندٕ۔ تہٕ بہرحال اگر چھُ وقتاً وٕنکیٚنَس تَتھ پٮ۪ٹھ کانٛہہ پابندی لٲج تہٕ تَمیُک چھُنہٕ مسلہٕ کینٛہہ۔ تہٕ اصل مقصد چھُ جناب عالی ییٚتہِ یُس اصل پیمان، یُس ییٚتہِ اصل آواز ٲس، سۄ ٲس واقعاً مسلم متحدہ محاذن امی قلم دواتن، تہٕ اتھ قلم دواتس منٛز یِم شخصیت کٔرِکھ دریافت، تِم کم انسان ٲسۍ۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔